بیک یارڈ ہارٹیکلچر پلانٹیشن پروگرامس تحت لوٗکن مہیا کرنہٕ آمٕتۍ پلانٹس۔ حفاظتی عملہٕ طرفہٕ گرلز والی بال ٹورنامنٹُک کرنہٕ آمُت اہتمام تہٕ دوٗر دراز علاقن منٛز میڈیکل کیمپ ذٔریعہٕ لوٗکن ہٕنٛدِ صحتُک تھاونہٕ یِوان خیال۔ آیندٕ ڈیٹ لاین کشمیر کِس بیٚیِس قٕسطس منٛز۔ زٔمیٖن ہٕنٛدِس پرٛٮ۪تھ حِصس منٛز گٔژھۍ پلانٹ لگاونہٕ یِنۍ تہٕ زٔمیٖنی پٲداوار گوٚژھ لوٗکن آمدنی ہُنٛد ذٔریعہٕ ثٲبِت گژھُن۔ اتھ پٮ۪ٹھ توجہ مرکوز کٔرِتھ آو جموں کشمیرس منٛز بیک یارڈ پلانٹیشن پروگرامُک آغاز کرنہٕ۔ یہِ سلسلہٕ برونٛہہ پکاونہٕ خٲطرٕ آو پٔتمٮ۪ن دۄہن اننت ناگ ضلعس منٛز گروورسن مُختٔلِف قٕسمن ہٕنٛدۍ مٮ۪وٕ پلانٹ مُہیا کرنہٕ۔ بیٛاکھ کتھ چھِ یہِ زِ گرُک پٔتِم حصہٕ باغبٲنی خٲطرٕ استعمال کرُن تہٕ پننہِ پٲداوار سۭتۍ پننہِ ضروٗرتہٕ پوٗرٕ کرنہِ تہٕ سۭتۍ سۭتۍ تمہِ کمایہِ ہُنٛد ذٔریعہٕ بناونہٕ خٲطرٕ چھُ یہِ اہم قدم۔ یہ ہم ہارٹیکلچر ڈپارٹمنٹ کا شکریہ ادا۔ أسۍ چھِ ہارٹیکلچر محکمُک شُکریہ ادا کران۔ تِمو چھِ اَسہِ رعایتی قۭمتن پٮ۪ٹھ پلانٹس مُہیا کٔرمٕتۍ۔ اَسہِ چھِ مُختٔلِف قٕسمن ہٕنٛدۍ مٮ۪وٕ پلانٹ، یَتھ منٛز زٕ ژوٗنٛٹھۍ، اکھ ٹنٛگ تہٕ اکھ آلو بخارا شٲمِل چھِ، مُہیا کرنہٕ آمٕتۍ۔ أسۍ چھِ ہارٹیکلچر محکمہٕ چٮ۪ن تمام سکیمن ہُنٛد فٲیدٕ تُلان تہٕ بڑٕ اصل سکیٖم چھِ۔ سبسڈی پٮ۪ٹھ یِم پلانٹس دِنہٕ آیہِ، تمہِ خٲطرٕ چھِ أسۍ تِہُنٛد تہہِ دِلہٕ سان شُکریہ ادا کران۔ Back yard horticulture plantation programme چھُ یونین ٹیریٹری منٛز باغبٲنی مزید پوچھر دِنس منٛز سنگِ میل ثٲبت سپدان۔ اتھ پروگرامس تحت چھِ پرٛٮ۪تھ گرس مٮ۪وٕ پلانٹ مُہیا کرنُک عزم کرنہٕ آمُت تہٕ 200 رۄپین ہٕنٛدِ لاگتٕکۍ کم کھۄتہٕ کم ترٛےٚ مٮ۪وٕ پلانٹ چھِ لوٗکن مُہیا کرنہٕ یِوان تہٕ 90 فیصد رعایتی پلانٹیشن پروگرام شروع گژھنہٕ سۭتۍ چھِ لوٗکھ راحت محسوٗس کران۔ سُہ ییٚمہِ لحاظہٕ زِ تِم ہٮ۪کن امہِ سۭتۍ پننہِ ضروٗرت تہِ پوٗرٕ کٔرِتھ تہٕ سۭتی زیادٕ پٲداوارٕ سۭتۍ ہٮ۪کن تِم کمٲے تہِ کٔرِتھ تہٕ امہِ سۭتۍ ہٮ۪کن تِم امہِ علاوٕ ماحولیات بہتر بناونس منٛز پنُن اتھٕ واس تہِ دِتھ۔ ڈسٹرکٹ اننت ناگ میں یہاں ہارٹیکلچر والے آئے ہیں یہاں پر۔ اننت ناگ ضلعس منٛز چھُ ہارٹیکلچر ڈپارٹمنٹ طرفہٕ لوٗکن ژوٗنٛٹھ، ٹنٛگ تہٕ آلو بخارا پلانٹ مُہیا کرنہٕ آمٕتۍ۔ یہِ چھےٚ ڈپارٹمنٹٕچ اصل سکیٖم، خاص کٔرِتھ تِمن لوٗکن خٲطرٕ یِم نیٚبرٕ پٮ۪ٹھ پلانٹس مٔلۍ چھِنہٕ ہٮ۪کان ہٮ۪تھ۔ پرٛٮ۪تھ گرس چھِ تِمو ژور پانٛژھ پلانٹ دِتمٕتۍ تہٕ اَسہِ آیہِ 7 رۄپیہِ حسابہٕ پلانٹس مُہیا کرنہٕ۔ یہِ چھےٚ اصل سکیٖم۔ جموں کشمیرس منٛز باغبٲنی پوچھر دِنس پٮ۪ٹھ چھُ خاص توجہ مرکوز کرنہٕ یِوان۔ تمہِ خٲطرٕ آو باقٲعدٕ National Agriculture Operative Marketing Federation of India یعنی نیفیڈس سۭتۍ قرار کرنہٕ۔ آیندٕ 5 ؤرین منٛز یِن نیفیڈ طرفہٕ 1400 کرور رۄپیہِ انویسٹ کرنُک عزم کرنہٕ تہٕ 500 کروڑن رۄپین ہٕنٛزِ لاگتہِ سۭتۍ یِن نارتھ تہٕ ساؤتھ کٔشیٖرِ علاوٕ کٹھوا ضلعس منٛز ترٛےٚ کولڈ سٹوریج کلسٹر قٲیِم کرنہٕ۔ اتھ قرارس تحت یی یونین ٹیریٹری منٛز ژوٗنٛٹھۍ، ڈوٗنۍ، گلاسو سان دوٚیمٮ۪ن مُختٔلِف مٮ۪وَن ہٕنٛز باغبٲنی تہِ پوچھر دِنہٕ۔ ہمارا جو ٹارگیٹ تھا 4700۔ اَسہِ یُس 4716 پلانٹس مُہیا کرنُک ٹارگیٹ اوس، تَمہِ منٛز چھِ اَسہِ 1500 پلانٹ ییٚتہِ ڈسٹریبیوٹ کٔرمٕتۍ تہٕ لوٗکن ہُنٛد چھُ واریاہ جان ریسپانس روٗدمُت۔ تِم ٲسۍ یہِ تہِ وَنان زِ اگر ییٚتہِ مزید اضافہٕ گژھِ ہے اَتھ منٛز، سُہ روزِ ہے سٮ۪ٹھاہ جان۔ تہٕ أسۍ تہِ کرو کوٗشِش زِ یہِ بیک یارڈ ہارٹیکلچر پروگرام گوٚژھ دۄیہِ لٹہِ سپدُن۔ اتھ منٛز چھُ آلریڈی 100 فیصد ہائیک گوٚمُت تہٕ یہِ چھِ یونین ٹیریٹری لیولہِ ہٕنٛز سکیٖم۔ اتھ منٛز یۄسہٕ فنڈنگ گژھان چھِ، اتھ منٛز چھُ 90 فیصد شیئر گورنمنٹُک۔ یہِ چھُ مارجنل پرائسن پٮ۪ٹھ لوٗکن مُہیا کرنہٕ یِوان۔ جموں کشمیرُک ہارٹیکلچر شعبہٕ چھُ گٲمی معیشتٕچ بُنیاد۔ ییٚتہِ چھِ مُختٔلِف قٕسمن ہٕنٛدۍ مٮ۪وٕ باغات موٗجوٗد تہٕ اَمیُک پٲداوار بڑاونس چھِ اولین ترجیح دِنہٕ یِوان۔ ہائی ڈینسٹی پلانٹ استعمال کرنس تہٕ کولڈ سٹوریجز قٲیِم کرنہٕ سۭتۍ چھِ سہوٗلیژٕ بڑاونہٕ یِوان تہٕ زمینی پٲداوار سۭتۍ وابستہٕ لوٗکن مٮ۪وٕ باغوٲنی خٲطرٕ چھُ رٲغب تہِ کرنہٕ یِوان تہٕ اَمِکۍ چھِ مثبت نتیٖجہٕ تہِ برآمد گژھان۔ یونین ٹیریٹری ہٕنٛدٮ۪ن الگ الگ حصن منٛز چھِ ماحولیات مُطٲبِق لُکھ باغوٲنی کُن رٲغب گژھان تہٕ یہِ چھُ تِمن مُنافہٕ بڑاونس منٛز تہِ اہم ثٲبت سپدن وول۔ گِنٛدنہٕ درٛۄکنٕچہِ سرگرمی گژھن روزنہِ، یہِ چھُ ضروٗری۔ اتھ منٛز چھِ بچن ہٕنٛز مجموعی ترقی گژھان تہٕ یہِ چھُنہٕ صرف لڑکن خٲطرٕ یوت، بلکہِ یہِ چھُ لڑکین خٲطرٕ تہِ تیُتُے ضروٗری۔ ویمن ایکویلٹی تہٕ ویمن ایمپاورمنٹ یُس زن چھُ، تتھ پوچھر دِنہٕ تہٕ نیا کشمیر بناونس منٛز تہِ چھُ تِہُنٛد اہم کردار ضروٗری۔ یہِ مدنظر تھٲوِتھ آو فوجہِ طرفہٕ پٔتمٮ۪ن دۄہن ویمن والی بال چیمپین شپ ہُنٛد اہتمام کرنہٕ۔ تتھ منٛز اوس ورمُلہِ ضلعہٕ کہِ بونیار علاقس منٛز منعقد کرنہٕ آمژِ اتھ چیمپین شپہِ سکوٗلس سۭتۍ سۭتۍ لوکل ایڈمنسٹریشنہِ ہُنٛد تہِ اتھواس حٲصِل۔ اتھ ٹورنامنٹس منٛز اوس بچن ہُنٛد جوش و خروش وٕچھنس لایق۔ جب ملی تو باقی بچے کافی خوش تھے اس چیز سے۔ بچہِ چھِ ییٚمہِ کتھِ سۭتۍ واریاہ خۄش زِ تِمن چھُ سپورٹس ایکٹیویٹیزن منٛز بیٚیہِ شریک گژھنُک موقعہٕ میلان۔ ؤری ٲسۍ تِم گرن تامٕے محدوٗد، تِمن اوس فزیکل سٹیٹس تہِ کم گوٚمُت تہٕ أسۍ چھِ وۄمید کران زِ آیندٕ تہِ روزن یِتھۍ ایونٹ سپدان روزان تہٕ امہِ سۭتۍ ہٮ۪کن بچہِ ڈسٹرکٹ تہٕ یونین ٹیریٹری ہٕنٛزِ لیولہِ پٮ۪ٹھ تہِ ریپرزینٹ کٔرِتھ۔ دۄن دۄہن ہُنٛد یہِ ٹورنامنٹ روٗد بچن خٲطرٕ پنُن کھیل ہُنر ثٲبت کرنہٕ خٲطرٕ اکھ بہتریٖن موقعہٕ ثٲبت۔ اتھ ٹورنامنٹس منٛز کٔر علاقہٕ کیو پانٛژن سکوٗلن ہٕنٛزو بچیو شرکت تہٕ کُل مِلٲوِتھ آیہِ 50 بچین اتھ منٛز شرکت کرنُک موقعہٕ فراہم کرنہٕ۔ تِہنٛز حوصلہٕ افزٲیی کرنہٕ خٲطرٕ ٲسۍ تِہنٛدۍ پیرنٹس تہٕ دوٚیِم طٲلبہِ علم تہِ اور وٲتمٕتۍ تہٕ کھیل مُقابلن ہُنٛد اہتمام کرنٕچ چھےٚ مزید درخواست۔ تہٕ کھلاڑٮ۪ن میلہِ والنہِ فیڈ بیک سۭتۍ چھُ تِہُنٛد حوصلہٕ بڑان تہٕ مُختٔلِف ٹیٖمن ہٕنٛدٮ۪ن کھلاڑٮ۪ن ہٕنٛدِ تجرُبہٕ سۭتۍ چھِ کھلٲڑۍ زیادٕ ہیٚچھان۔ تَمی خٲطرٕ چھُ گِنٛدنہٕ درٛۄکنہٕ کٮ۪ن مُقابلن ہٕنٛدِس اہتمام کرنس پٮ۪ٹھ زیادٕ توجہ مرکوز کرنہٕ یِوان۔ آج یہاں پہ بٹالین 25 پنجاب کی طرف آز آو ییٚتہِ اسہِ بٹالین 25 پنجاب کہِ طرفہٕ والی بال ٹورنامنٹ گِنٛدنُک موقعہٕ فراہم کرناونہٕ۔ اسہِ کٔر ییٚتہِ پنٕنۍ کامیٲبی درج۔ أسۍ چھِ یژھان زِ باقٕے بچہِ تہِ گژھن اتھ منٛز شریک سپدٕنۍ تہٕ یہِ ٹورنامنٹ گژھن ہمیشہِ سپدٕنۍ۔ پرٛٮ۪تھ أکِس کورِ گژھِ برونٛہہ کُن گِنٛدنُک موقعہٕ دِنہٕ یُن۔ بہٕ چھَس پننِس کوچ تہٕ بیٚیہِ پننہِ بٹالینُک امہِ خٲطرٕ شُکریہ ادا کرُن یژھان۔ گِنٛدنس درٛۄکنس منٛز چھِ لڑکین ہٕنٛز دلچسپی وٕچھنس لایق۔ کورِ چھِ مُختٔلِف قٕسمن ہٕنٛدِس گِنٛدنس درٛۄکنس منٛز پننہِ کھیل ہُنرُک مُظٲہرٕ کران۔ تِہُنٛد یہِ ہُنر نکھارنہٕ خٲطرٕ چھُ تتھ پٮ۪ٹھ غور کرنہٕ یِوان تہٕ کوچ سُنٛد چھُ تِمن اتھواس میلان۔ کتھ ٲسۍتن لڑکن ہٕنٛز یا پتہٕ لڑکین ہٕنٛز، تِم چھِنہٕ صرف امہِ سۭتۍ چُست درست روزنہٕ خٲطرے یوت یہِ گِنٛدان، بلکہِ تِم چھِ اتھ منٛز پنُن کیریئر تہِ تلاش کران۔ یِتھ پٲٹھۍ تِم تجرُبہٕ کار کھلاڑٮ۪ن ہٕنٛدۍ پٲٹھۍ مُظٲہرٕ کران چھِ، برٛونٛٹھ گژھان، سُہ چھُ امیُک تصدیٖق کران۔ یونین ٹیریٹری منٛز سپورٹس کلچرس پوچھر دِنس منٛز چھُ فوجُک اتھواس کھلاڑٮ۪ن میلان۔ آج ہم یہاں پہ آز چھِ أسۍ یور فاینل والی بال میچ گِنٛدنہٕ خٲطرٕ آمٕتۍ۔ آز چھِ أسۍ ییٚتہِ پٮ۪ٹھ زیٖنِتھ نیران۔ أسۍ چھِ آرگنائزر سُنٛد شُکر گُزار زِ تِمو کوٚر اَسہِ ییٚتہِ یوٗتاہ جان پلیٹ فارم مُہیا، خاص پٲٹھۍ کورٮ۪ن ہٕنٛز حوصلہٕ افزٲیی کرنہٕ خٲطرٕ، تاکہِ أسۍ ہٮ۪کو برٛونٛہہ کُن پٔکِتھ۔ أسۍ چھِ آرگنائزر سٕنٛدۍ شُکر گُزار تہٕ یہِ تہِ چھِ یژھان زِ برٛونٛہہ کُن تہِ کرن کورٮ۪ن ہٕنٛدِ اپلفٹمنٹ خٲطرٕ یِتھۍ پلیٹ فارم مُہیا۔ ییٚتہِ چھِ بچی گژھن سپورٹسس منٛز پنُن مستقبل گاشراوٕنۍ تہٕ تِہنٛدِس حوصلس گژھِ بلندی میلٕنۍ۔ امہِ خٲطرٕ چھُ ونرس تہٕ رنر اپ ٹیمن ٹرافی ہُنٛد تہٕ بیٚیہِ اعزاز تہِ دِنہٕ یِوان۔ امہِ قٕسمٕکۍ ٹورنامنٹ چھِنہٕ صرف لڑکین ہٕنٛدِس گِنٛدنس درٛۄکنس پوچھر دِنہٕ کہِ لحاظے یوت اہمیت ہٕنٛدۍ حٲمِل، بلکہِ تِہنٛدِس ٹیلنٹس نٔو سمت دِنس منٛز تہِ مددگار ثٲبت گژھن وول۔ یِتھ پٲٹھۍ تِمو کھیل ہُنرُک مظٲہرٕ کوٚر، تمہِ سۭتۍ چھِ ییٚمہِ کتھِ ہٕنٛز وۄمید کرنہٕ یِوان زِ اگر تِمن یِتھے پٲٹھۍ پلیٹ فارم مُہیا روزِ، تہٕ تِم ہٮ۪کن واریاہ تھزرس وٲتِتھ۔ یہِ تصویر چھِ جموں کشمیر کہِ ضلع پونچھ کہِ تحصیل حویلی ہٕنٛدِ تحصیلدار سٕنٛدِ دفترٕچ۔ معموٗل کٮ۪ن دۄہن ہٕنٛدِ مُقابلہٕ چھُ آز کل تحصیلدار سٕنٛدِس دفترس منٛز لوٗکن ہُنٛد یُن گژھُن عام۔ یوٚت چھِ لوٗکھ ڈومسائل سرٹیفکیٹ حٲصِل کرنہٕ خٲطرٕ یِوان تہٕ لوٗکن ہُنٛد تعداد چھُ تَمہِ کِنۍ کم، ییٚمہِ کِنۍ ڈومسائل سرٹیفکیٹ تقسیٖم کرنٕچ عمل پٔتمیو واریاہو دۄہو پٮ۪ٹھٕ چلان چھِ۔ ڈومسائل سرٹیفکیٹ تقسیٖم کرنہٕ کِنۍ چھِ تحصیلدار سٕنٛدِ دفترٕچ کارکردگی بڑٕ اصل تہٕ وُنیُک تام چھِ تحصیل حویلی پٮ۪ٹھٕ 80,000 کھۄتہٕ زیادٕ ڈومسائل سرٹیفکیٹ مُہیا کرنہٕ آمژٕ۔ میں نے اپنے پورے پریوار کا بنا لیا ہے اور یہ بالکل مےٚ بنوو سارنٕے گرِکٮ۪ن ہُنٛد ڈومسائل۔ یہِ سرٹیفکیٹ چھِ وقتس پٮ۪ٹھ بنان تہٕ اتھ منٛز چھنہٕ کانٛہہ دِقت یِوان۔ یِتھ پٲٹھۍ گۄڈٕ ٲس اتھ منٛز زیٖٹھ پروسیس آسان، وۄنۍ چھُ اتھ منٛز آن لاین ڈاکومنٹ اپلوڈ کرٕنۍ تہٕ دۄیہِ ترٛیٚیہِ دۄہہِ پتہٕ چھِ یہِ آفسس منٛز میلان۔ أسۍ چھِ حکوٗمتُک شُکریہ ادا کرُن یژھان زِ تِمو دِژ اَسہِ یِم حقوٗق۔ جموں کشمیرس منٛز عوامس ڈومسائل سرٹیفکیٹ تقسیٖم کرنُک مقصد چھُ تِم تمام لُکھ بااختیار بناوٕنۍ یِم واریاہو حقوٗقو نِش محروٗم ٲسۍ۔ وۄنۍ امہِ ڈومسائل سرٹیفکیٹ ہٕنٛدِ میلنہٕ سۭتۍ گژھن مغربی پٲکستان پٮ۪ٹھ آمٕتۍ مُہاجرین، والمیکی برادری ہٕنٛدۍ لُکھ، طٲلب علم، جموں کشمیرس منٛز 10 ؤرِیو پٮ۪ٹھٕ کٲم کرن وٲلۍ مُلٲزِم تہٕ مرکزی حکوٗمت کٮ۪ن مُلٲزِمن تہٕ جموں کشمیر نٮ۪برٕ یِمو خانٛدر کوٚرمُت چھُ، تِہنٛدٮ۪ن شُرٮ۪ن تہِ یی امہِ سۭتۍ فٲیدٕ میٖلِتھ۔ تہٕ ظٲہِر چھُ، ڈومسائل سرٹیفکیٹ حٲصِل کرنہٕ سۭتۍ ہٮ۪کن جموں کشمیرٕکۍ لُکھ تمام سہوٗلیتہٕ حٲصِل کٔرِتھ۔ ہم نے یہاں پہ اراؤنڈ 79,800 تقریباً چھِ اَسہِ وُنیُک تام 80,000 ڈومسائل سرٹیفکیٹ ایشو کٔرمٕژ۔ سون ٹارگیٹ چھُ دۄہس منٛز 150 پٮ۪ٹھ 160 سرٹیفکیٹ ایشو کرنُک۔ ییٖژاہ چھِ ایشو گژھان تہٕ لُکھ چھِ فائل ہٮ۪تھ یِوان تہٕ تَمی دۄہ چھُ پروسیس یِوان کرنہٕ تہٕ تَمی دۄہ چھِ سرٹیفکیٹ ایشو کرنہٕ یِوان۔ امہِ علاوٕ چھِ تقریباً 7000 پہٲڑی سپیکنگ سرٹیفکیٹ تہِ لُکن مُہیا کرنہٕ یِوان۔ أسۍ چھِ ییٚتہِ ST، SC، OBC تہٕ EW certificate تہِ ایشو کران۔ ڈومسائل سرٹیفکیٹ چھِ ییٚتہِ روزن والٮ۪ن شہرین تمام حقوٗق حٲصِل کرنٕچ اہم سرٹیفکیٹ۔ پتہٕ ٲسِن کتھ سرکٲرۍ نوکری حٲصِل کرنٕچ، ریزرویشنہِ سۭتۍ مستفید گژھنہٕ خٲطرٕ تہٕ تعلیٖم حٲصِل کرنس منٛز تہِ چھِ یہِ مزید اہمیت ہٕنٛز حٲمِل۔ مطلب چھُ یہِ زِ تِم ہٮ۪کن اتھ بُنیٲدس پٮ۪ٹھ پننہِ قٲبلیت مُطٲبِق پنُن کیریئر تہِ شیٖرِتھ تہٕ پننہِ حصہٕ دٲری سۭتۍ ہٮ۪کن مُلکہٕ چہِ ترقی منٛز تہِ پنُن فرض نِبٲوِتھ۔ لہذا امِچ جانچ پڑتال مُکمل کرنس سۭتی چھِ فوراً لوٗکن یہِ مُہیا کرنس پٮ۪ٹھ عمل کرنہٕ یِوان۔ میں نے یہاں پہ جب سرٹیفکیٹیں بنوائی، اسہِ بنٲو ییٚتہِ پنٕنۍ ڈومسائل سرٹیفکیٹ۔ ییٚتہِ چھِ اصل پٲٹھۍ کٲم سپدان۔ أسۍ چھِ یِہنٛدۍ بے حد شُکر گُزار تہٕ أکسٕے دۄہس منٛز آیہِ کاغذ تہٕ 3-4 بجہِ آیہِ اسہِ سارنٕے سرٹیفکیٹ دِنہٕ۔ گۄڈٕ ٲس امِچ پروسیس زیٖٹھ، تتھ منٛز ٲس 2-3 دۄہ لگانٕے، مگر وۄنۍ چھُ تحصیلدار سٕنٛدِ اتھٕ سۭتۍ یہِ أکسٕے دۄہس منٛز بنان۔ یتھ منٛز چھُنہٕ کانٛہہ شک زِ جموں کشمیرس منٛز آرٹیکل 370 منسوخ کرنہٕ پتہٕ چھِ حالت گۄڈٕ نسبت مختلف درٛیٖٹھ گژھان۔ پرٛٮ۪تھ کٲنٛسہِ شہری چھُ برابری ہٕنٛدِس سطحس پٮ۪ٹھ حقوٗق حٲصِل تہٕ حکوٗمت چہِ پالیسین ہُنٛد گوٚژھ زیادٕ کھۄتہٕ زیادٕ لُکن فٲیدٕ میلُن۔ امہِ خٲطرٕ چھُ حکوٗمت خاص پٲٹھۍ توجہ مرکوز کران تہٕ ڈومسائل سرٹیفکیٹ ہٕنٛز عمل یقینی بناوُن چھُ حکوٗمت چٮ۪ن واضح کوٚرمُت زِ جموں کشمیرس منٛز پرٛٮ۪تھ شہری سُنٛد فلاح بہبود یقینی بناونہٕ خٲطرٕ چھِ تِم پُرعزم۔ زٔمیٖن ہُنٛد بہتر استعمال چھِ اصل کمایہِ ہٕنٛز گارنٹی۔ دورِ حٲضِر کٮ۪ن کاشتکارن چھِ امہِ خٲطرٕ بیدٲری پٲدٕ گژھان تہٕ اتھ پٮ۪ٹھ عمل کرنٕکۍ چھِ بہتر نتیٖجہٕ تہِ برآمد گژھان۔ امچی علامت چھِ پیش کران جموں کشمیر کہِ سامبا علاقٕکۍ لُکھ۔ اتھ منٛز چھُ تِمن متعلقہٕ محکمُک اتھواسہٕ میلان تہٕ امہِ کِس پٲداوارس سۭتۍ جُڑنہٕ خٲطرٕ چھُ تِمن مٲلی مدد تہِ مُہیا کرنہٕ یِوان۔ امہِ سۭتۍ چھِ تِم رِوٲیتی فصل دانہِ تہٕ کٕنٕک لگاونہٕ بجایہِ پننہِ زٔمیٖنہِ منٛز سٹرابری لگاوان۔ یہِ چھُ تِہُنٛد نفع بڑاون وول ثٲبت سپدان تہٕ امیُک فٲیدٕ وٕچھِتھ چھِ بٔڑِس تعدادس منٛز لُکھ اتھ کُن رٲغب گژھان۔ اس میں محنت تو کرنی پڑتی ہے، لیکن فائدہ بھی تو ہے۔ اس میں فائدہ بھی۔ اتھ منٛز چھِ محنت کرٕنۍ پٮ۪وان تہٕ تتھ منٛز چھُ فٲیدٕ تہِ تیوٗتُے۔ کُل مِلٲوِتھ اگر وٕچھو تہٕ اتھ منٛز چھِ ترٛیٚیہِ پٮ۪ٹھٕ ژور گُناہ تام فٲیدٕ تہٕ باقٕے فصلن ہٕنٛدِ کھۄتہٕ چھُ اتھ منٛز زیادٕ فٲیدٕ۔ مےٚ چھُ ییٚمہِ لٹہِ 15,000 ڈبن ہُنٛد ٹارگیٹ تھوٚومُت تہٕ بہٕ چھُس وۄمید کران زِ امہِ سۭتۍ سپدِ مےٚ 6 لچھن رۄپین تام کمٲے۔ جموں کشمیر چھُ مٮ۪وٕ باغبٲنی کِنۍ مشہوٗر۔ ییٚتیُک آب و ہوا تہٕ ماحول چھُ مُختٔلِف قٕسمن ہٕنٛدِ مٮ۪وٕ پٲداوار کہِ لحاظہٕ معقوٗل تہٕ لہذا چھِ الگ الگ علاقہٕ چہِ زٔمیٖنہِ ہُنٛد صحت تہٕ ماحول مُطٲبِق لُکھ امہِ خٲطرٕ رٲغب کرنہٕ یِوان۔ ییٚمہِ علاقہٕ کٮ۪ن لُکن خٲطرٕ چھُ یہِ نوٚو تجرُبہٕ، مگر 9-10 کنالن زٔمیٖنہِ پٮ۪ٹھ چھُ امہِ کہِ پٲداوار سۭتۍ 5-6 لچھن رۄپین تام کمٲے گژھنہٕ سۭتۍ لُکن ہٕنٛدۍ حوصلہٕ بُلند گژھان۔ امِچ منٛگ تہِ چھِ زیادٕ تہٕ مقٲمی سطحس تحت بازر دستیاب روزنہٕ سۭتۍ چھِ لوٗکن آسٲیِش تہِ گژھان۔ سبسڈی کا جو اماؤنٹ تھا کسان کے لیے پر کنال، اس سبسڈی ہُنٛد رقم یُس گۄڈٕ 3,150 رۄپیہِ آسہٕ دِنہٕ یِوان، یُس بٔڑرٲوِتھ یُہُس 13,000 رۄپیہِ فی کنال دِنہٕ چھُ یِوان، ییٚمہِ سۭتۍ کاشتکارس یِم تہِ تٔمۍ سٕنٛزٕ ایکٹیویٹیز آسان چھےٚ، تِم چھِ زٔمیٖن ہٕنٛز ایکٹیویٹی، لیبر یا پتہٕ کانٛہہ لینڈ لیولنگ کرٕنۍ آسہِ یا پلانٹن ہُنٛد کاسٹ یا فرٹیلائزر بیترِ یا ڈبن منٛز مٮ۪وٕ برٲے۔ تِمو ساروٕے خرچ کیلکولیٹ کٔرِتھ چھُ بجٹ بناونہٕ آمُت تہٕ سٲری خرچہٕ ژٔٹِتھ چھُ کاشتکارن اتھس منٛز توتہِ پونٛسہٕ بچان۔ یِم لگاونٕچ چھِ اکھ پروسیس۔ امہِ قلم لگاونہٕ پٮ۪ٹھٕ یہِ ڈٔکِتھ تھاونہٕ خٲطرٕ چھُ علم آسُن ضروٗری، خاص پٲٹھۍ امِکۍ پوش تہٕ نوزُک مٮ۪وس لیٚدرار گژھنہٕ نِش بچاوٕنۍ چھِ درکار۔ ییٚلہِ امہِ قلم تھوٚد وۄتھان چھِ تہٕ تِم ڈورٮ۪ن منٛز پتہٕ لگاونہٕ یِوان چھِ تہٕ تِہُنٛد چھُ خیال تھاوُن۔ ڈورٮ۪ن ہُنٛد کھجر چھُ 105 پٮ۪ٹھ 110 سینٹی میٹر تھاونہٕ یِوان تہٕ دۄن ڈورٮ۪ن درمیان چھُ 55 سینٹی میٹر دوٗرِ تہِ تھاونہٕ یِوان۔ سائنسی تکنیٖکہِ پٮ۪ٹھ عمل کٔرِتھ یی پرٛٮ۪تھ قلمس منٛز 200 پٮ۪ٹھٕ 300 گرام تام پٲداوار آسٲنی سان حٲصِل کرنہٕ یِتھ۔ یہِ چھُ اکہِ پیمانہٕ حسابہٕ حٲصِل کرنس منٛز متعلقہٕ محکمہٕ چٮ۪ن گائیڈ لائنزن پٮ۪ٹھ عمل کرٕنۍ بے حد ضروٗری۔ باقی فصلیں جو ہے ان کے مقابلے باقٕے فصلن ہٕنٛدِ مُقابلہٕ چھِ اتھ منٛز محنت کم۔ یِتھ پٲٹھۍ کٕنٕک فصلس 6 رٮ۪تن پرارُن چھُ پٮ۪وان، اکھ چھُ اتھ واریاہ وقت لگان تہٕ سۭتی چھِ محنت تہِ زیادٕ۔ مٔنٛزۍ مٔنٛزۍ چھِ اتھ بٮ۪مٲرۍ تہِ لگان تہٕ یتھ منٛز چھُنہٕ بٮ۪مارِ ہُنٛد تیوٗتاہ چکر روزان کینٛہہ۔ امیُک چھُ تقریباً 3-4 رٮ۪تن ہُنٛد سیزن آسان تہٕ تمہِ پتہٕ چھُ امیُک سیزن ختم گژھان تہٕ باقٕے فصلن ہٕنٛدِ مُقابلہٕ چھُ اتھ منٛز زیادٕ فٲیدٕ تہِ۔ دورِ حٲضرس منٛز چھِ کاشتکار بااختیار بنان تہٕ نوجوان طبقہٕ چھُ نٔو سونچ تہٕ نظریہِ سان اتھ منٛز برونٛہہ کُن پکان۔ تِم چھِنہٕ صرف زمینی پٲداوارس پٮ۪ٹھٕے یوت منحصر، اتھ منٛز چھِ تِم نوٮ۪ن نوٮ۪ن تجربن پٮ۪ٹھ تہِ عمل کران تہٕ زمینی پٲداوارس سۭتۍ سۭتۍ یہِ زن تِم چھِ کران، تِم چھِ ماچھ تُلرِ رچھنس سۭتۍ سۭتۍ تہِ دوٚیمٮ۪ن قٕسمن ہٕنٛز کٲم تہِ کران، تہٕ امیُک ساروی کھۄتہٕ فٲیدٕ چھُ یہِ زِ اکھ چھِ تِم وُہٕرۍ ؤرِس کامہِ منٛز مشغوٗل روزان تہٕ الگ الگ طریٖقو سۭتۍ چھِ تِم کمٲے تہِ بڑاوان۔ زمینی پٲداوار سۭتۍ وابستہٕ لُکن چھُ وۄنۍ نوٚو نوٚو متبادل مہیا روزنہٕ سۭتۍ پانس پٮ۪ٹھ اعتماد بڑان تہٕ یہِ چھُ تِہنٛدِ خٲطرٕ منافع بخش تہِ ثٲبت سپدان۔ یہِ تصویر چھِ رجوری ضلعہٕ کہِ ڈانگر علاقٕچ۔ ییٚتہِ کِس یتھ آشرمس منٛز چھُ حفٲظتی عملن میڈیکل کیمپُک اہتمام کوٚرمُت تہٕ عوام کہِ فلاح بہبوٗدٕ خٲطرٕ کوشاں فوجہِ طرفہٕ چھُ مُختٔلِف علاقن منٛز وقتاً فوقتاً امہِ قٕسمُک medical camp and check up کیمپُک اہتمام کرنہٕ یِوان۔ اتھ منٛز چھُ بٔڑِس تعدادس منٛز لوٗکن ڈاکٹرن ہٕنٛدۍ یُس زن تِہُنٛد اتھواد چھُ، سُہ تہِ میلان تہٕ تِمن چھُ مُختٔلِف جسمٲنی پریشٲنیو نِش راحت واتناونہٕ یِوان۔ دوٗر دراز کٮ۪ن گٲمی علاقہٕ کٮ۪ن لوٗکن دروازس تل میڈیکل فیسلٹی مہیا کرنہٕ خٲطرٕ چھُ یہِ اہم قدم۔ سب سے پہلے میں دھنیہ واد کرنا چاہوں گا 72 بٹالین کا۔ ساروی برونٛہہ چھُس بہٕ 72 بٹالینُک شُکریہ ادا کران زِ تِہنٛدِ طرفہٕ آو ییٚتہِ میڈیکل کیمپُک اہتمام کرنہٕ۔ حفٲظتی انتظامس منٛز چھُ ہمیشہٕ CRPFُک کردار قٲبلِ تعریف روٗدمُت تہٕ گۄڈٕنِچ لٹہِ چھُ امہِ قٕسمُک میڈیکل کیمپُک اہتمام CRPF طرفہٕ کرنہٕ آمُت۔ دوٗر دراز علاقن ہٕنٛدۍ یِم زن واریاہ لُکھ چھِ، تِم چھِ چیک اپ کرنہٕ خٲطرٕ یور یِوان تہٕ یِتھ پٲٹھۍ کیمپ لگاونہٕ سۭتۍ چھُ پرٛٮ۪تھ کٲنٛسہِ فٲیدٕ میلان۔ یہاں ٹیسٹ بھی ہو رہے ہیں شاید شوگر کے۔ ییٚتہِ چھِ ٹیسٹ تہِ کرنہٕ یِوان، شوگرٕچ تہِ چھِ جانچ کرنہٕ یِوان تہٕ أسۍ چھِ یہِ وۄمید کران زِ برونٛہہ کُن ییٚلہِ تہِ امہِ قٕسمُک کیمپ لگاونہٕ یِن، تاکہِ ییٚتہِ کٮ۪ن بُزرگ لوٗکن گوٚژھ أچھن ہُنٛد آپریشن تہِ کرنہٕ یُن۔ دوٚیمہِ لٹہِ گوٚژھ ییٚتہِ آپریشنُک انتظام تہِ آسُن تہٕ CRPF ہٕنٛدِ یُس تہِ یہِ کیمپ لوٚگمُت چھُ، أسۍ چھِ تِہُنٛد شُکریہ ادا کران تہٕ ییٚتہِ کٮ۪ن پسماندٕ لوٗکن چھِ امہِ سۭتۍ بٔڑ راحت میلان تہٕ تِمن چھُ درٛوگ دوا مُفت دِنہٕ یِوان۔ سول ایکشن پلانس تحت منعقد اتھ کیمپس منٛز چھِ تمام قٕسمن ہٕنٛدٮ۪ن بٮ۪مارٮ۪ن ہُنٛد علاج کرنہٕ یِوان۔ خاص کتھ چھِ یہِ زِ فوج کٮ۪ن ڈاکٹرن ہُنٛد ٹیٖم چھُ تِہُنٛد پرٛٮ۪تھ طریٖقہٕ مُلٲحظہٕ کران تہٕ امہِ خٲطرٕ چھُنہٕ لوٗکن کانٛہہ فیس دیُن پٮ۪وان تہٕ امہِ علاوٕ چھُ تِمن پرٛٮ۪تھ قٕسمُک دوا تہِ مُفت مُہیا کرنہٕ یِوان۔ کُل مِلٲوِتھ چھُ امہِ کیمپُک اہتمام کرنُک مقصد پرٛٮ۪تھ طبقہٕ کٮ۪ن تہٕ پرٛٮ۪تھ وٲنٛسہِ ہٕنٛدٮ۪ن لوٗکن بہتر علاج مُہیا کرُن۔ لہذا چھُ دوٗر دراز علاقہٕ کٮ۪ن لوٗکن یہِ منعقد کرنُک انتظار روزان تہٕ بٔڑِس تعدادس منٛز چھِ تِم امہِ سۭتۍ مستفید سپدان۔ یہ ہمارا پانچواں کیمپ ہے۔ دو کیمپ ہم لوگوں نے یہِ چھُ سون پوٗنٛژِم کیمپ۔ امہِ برونٛہہ چھِ پُنچھس منٛز زٕ کیمپ لگاونہٕ آمٕتۍ، ترٛےٚ رجوری منٛز تہٕ اکھ چھُ سندربنی منٛز لگاونُک پلان۔ امہِ کیمپُک اہتمام کرنُک چھُ سون مقصد زِ دوٗر دراز علاقن منٛز یِم تہِ لائف سٹائل ڈیزیزز چھِ، یِتھ پٲٹھۍ زن شوگر، ہائپر ٹینشن یا کیٹریکٹ، سارنٕے ہٕنٛز چھِ سکریننگ کرٕنۍ۔ تمہِ پتہٕ چھُ ییٚتہِ تِمن مُفت دوا تہِ دِنہٕ یِوان۔ اگر کٲنٛسہِ سپر سپیشلٹی ہسپتال سوزنٕچ ضروٗرت پٮ۪وان چھِ، تہٕ أسۍ چھِ تمیُک تہِ انتظام کران۔ پونچھ تہٕ رجوری ضلعس منٛز چھُ میڈیکل کیمپُک اہتمام کرنٕچ سیریز چلاونہٕ یِوان تہٕ یہِ چھُ تمیُک سلسلہٕ۔ تہٕ امہِ سۭتۍ چھِ بٔڑِس تعدادس منٛز لوٗکھ مستفید سپدمٕتۍ۔ اتھ منٛز چھُ لوٗکن موسمس منٛز یِنہٕ واجنہِ تبدیلی سۭتۍ پٲدٕ گژھنہٕ کِنۍ سپدن واجنٮ۪ن بٮ۪مارٮ۪و علاوٕ کرونک ڈیزیزن ہُنٛد تہِ علاج کرنہٕ آمُت تہٕ اتھ منٛز چھُ HTN، diabetes تہٕ اوکیولر ڈیزیز تہِ شٲمِل۔ تِمن أکسٕے جایہِ تمام قٕسمن طبی سہوٗلیت فراہم کرنہٕ کِس معاملس منٛز چھُ حفٲظتی عملُک کردار قٲبلِ تعریف تہٕ لوٗکن چھِ امہِ سۭتۍ قۄدرتی پٲٹھۍ راحت میلان۔ یہ 72 بٹالین CRP۔ 72 battalion CRPF کہِ طرفہٕ چھُ ییٚتہِ فری میڈیکل کیمپ لگاونہٕ آمُت۔ امیُک مقصد چھُ یِہوٚے زِ دوٗر دراز علاقن ہٕنٛدۍ پسماندٕ لوٗکن گوٚژھ طبی سہوٗلیت فراہم کرنہٕ یِنۍ، خاص کٔرِتھ تِمن یِم نہٕ ڈاکٹرن نِش گٔژھِتھ چھِ ہٮ۪کان تہٕ چھِنہٕ علاج کرنٲوِتھ ہٮ۪کان۔ تِمن تمام لوٗکن گوٚژھ ییٚتہِ مُفت علاج واتُن۔ حفاظتی عملہٕ چھُنہٕ صرف لوٗکن حفاظت پۄختہٕ بناونس منٛز مرکزی رول ادا کران، بلکہ تِہنٛدِ فلاح بہبود کٮ۪ن کامٮ۪ن منٛز بٔڑِتھ تہٕ بوٗلِتھ حصہٕ نِوان۔ آپریشن سدبھاونایہِ پٮ۪ٹھٕ سِوِک ایکشن پلانس تحت چھِ تمام اقدامات کرنہٕ یِوان تہٕ یِم تِہنٛز مُشکِل آسان بناونہٕ تہٕ زندگی منٛز بہتری اننس منٛز مددگار ثٲبت چھِ سپدان۔ حفاظتی عملہٕ طرفہٕ چلاونہٕ یِوان مُختٔلِف قٕسمن ہٕنٛدیو پروگرامو سۭتۍ چھُ عوامس سۭتۍ رِشتن منٛز تہِ مضبوٗطی یِوان تہٕ عوامُک حفاظتی عملہٕ خٲطرٕ پٲدٕ گژھن وول بھروسہٕ چھُ تمچی تصدیٖق کران۔